یُس مےٚ شُکرٕچ کتھ کٔر کہِ شُکُر، ییٚلہِ خۄداے سٕنٛدٮ۪ن دِتمٕتٮ۪ن نعمتن أسۍ بے قدری کرو، یہِ گٔے کُفران کرٕنۍ، خۄداے سٕنٛدِس نعمتس کُفران کرُن، ٹھُکراوُن۔ خۄداوندِ کریٖمن ییٖژاہ نعمتہٕ اگر انسانس دِژمٕژ چھےٚ، پتہٕ کرِ بے قدری تتھ۔ ییٚلہِ تہِ کُنہِ تہِ نعمتس بے قدری گژھِ انسان سٕنٛدِ دٔسۍ، خۄداے چھُ سُہ نعمت تھوٚد تُلان۔ خۄداے چھُ واپس نِوان، دپان، یِمن چھَنہٕ وۄنۍ امِچ ضوٚرتھ کِہیٖنۍ، یِمن لگہِ نہٕ یہِ، یہِ نِموکھ واپس، یِم چھِنہٕ اتھ قٲبِل کینٛہہ، یِم چھِنہٕ اتھ لایق کینٛہہ۔ خۄداے چھُ پتہٕ سُہ نعمت تھوٚد تُلان۔ اگر دیٖنس تہِ انسان بے قدری کرِ، دیٖندٲری تہِ چھُ خۄداوندِ کریٖم سوسایٹی منٛز تھوٚد تُلان۔ اگر کٲنٛسہِ تہِ بے قدری گژھِ، وۄنۍ ییٚلہِ خۄداے سٕنٛدٮ۪ن دِتمٕتٮ۪ن نعمتن بے قدری گژھِ، خۄداے چھُ پنٕنۍ نعمت تھوٚد تُلان۔ پرٛانٮ۪ن قومن ہُنٛد چھُ اَسہِ نظرن تل، قومِ عاد، قومِ ثموٗد، کُس تام قوم، کُس تام قوم، کُس تام قوم۔ ییٚلہِ اللہ تعالیٰ تِمن پتہٕ نعمت زیادٕ اوس دِوان، زٔمیٖندٲری ٲسۍ تِم کران، خۄداے سٕنٛز نعمت ٲس تِمن وفوٗر مقدارس منٛز، پتہٕ لٲج تِمو بے قدری کرٕنۍ یتھ نعمتس۔ پتہٕ چھُ قرآنِ مجیدن تہِ واریاہ بیان دِتمٕتۍ، احادیث تہِ، تاریخ تہِ۔ پتہٕ ییٚلہِ تِمو بے قدری کٔر خۄداے سٕنٛدٮ۪ن دِتمٕتٮ۪ن نعمتن، خۄدایَن تُج پتہٕ پنٕنۍ نعمت پتہٕ تھوٚد۔ تی گوٚو یتھ پوٗرٕ دُنیاہس۔ گۄڈٕنِچ کتھ چھےٚ، زٔمیٖنن بدلوو رۄخ پنُن، زٔمیٖن گرمے زیادٕ۔ ییٚلہِ تہِ کُنہِ تہِ نعمتس بے قدری یی کرنہٕ، خۄداوندِ کریٖم چھُ سُہ نعمت تھوٚد تُلان۔ دُنیاہس گوٚو اکھ مُشکِلا، اکھ گلوبل وارمنگ ہُنٛد مسلہٕ۔ یہِ خۄداوندِ کریٖمن تُل، یعنی انسانن ہٕنٛدِ پننہِ اتھٕ سۭتۍ کیٛاہ گوٚو یتھ دُنیاہس، سانیو اتھو کیٛاہ کوٚر یہِ؟ اسہِ کوٚر دُنیا تہس نہس پننیو اتھو۔ کۭتیاہ جنگی جرٲیِم، کۭتیاہ نیوکلیر ٹیسٹ، کۭتیاہ باقٕے ٹیسٹ، کوٗتاہ ایئر پولیوشن، کوٗتاہ واٹر پولیوشن، اَمِکۍ سٲری ذِمہٕ دار چھِ أسۍ پانے۔ بیٚیہِ سانہِ کھۄتہٕ زیادٕ سانہِ حکوٗمت، یِم اصلی ذِمہٕ دار، یِمو اصلی کرائم کوٚرمُت چھُ، یِم چھِ سارے یِم حکوٗمت دُنیاہَس منٛز پریویل گژھان وٕنکیٚس، چھِنہ حکوٗمت کران پوٗرٕ ورلڈس پٮ۪ٹھ، تِم چھِ اَمِکۍ ذِمہٕ دار، تِم چھِ خطا کار۔ بہٕ وَنہٕ تۄہہِ، امرناتھ کیوَس منٛز، امرناتھ گۄپھِ منٛز یۄس لِنٛگ یا لِنٛگم یَتھ وَنان چھِ تِم، قۄدرٔتی طور بَنان ٲس، تَتھ درٛاے یۄہَس کٔژ تام دۄہٕے، سۄ گٔے اَنٛد ہٮ۪تھ غٲبٕے، سۄ گٔج۔ پَتہٕ ییٚلہِ مےٚ پرُژھ، یِمن وُچھ مےٚ نِوٕز وغیرہ، یہِ کیازِ گٔج جلدی، یوٗتاہ کیٛاہ گوٚو اَتہِ؟ اَتھ دِتُکھ واریاہ وجوہ۔ اَکھ چھُ گلوبل وارمنگ، چلو ٹھیٖک چھُ، یہِ تہِ کھالو تٔتھۍ۔ مگر اصلی چھُ ذِمہٕ دار پانَے حکوٗمت۔ یِمن چھُنہٕ تگان ییٚتہِ حِساب کِتاب صحیح پکناوُن کینٛہہ۔ برونٛہہ کالہِ ٲسۍ یِم اَتہِ یِمن انناوان اَتہِ یہِ مذہبی رسوٗمات کرنہِ۔ کٔژ تام نفرنٕے ٲسۍ آسان، لِمٹِڈ نفر، ہُروو یِمو تَتھ منٛز تہِ۔ تَتہِ بنٲیِکھ پتہٕ ییٚتی پہلگامَس منٛز اَتہِ امرناتھ کیوَس أنٛدۍ أنٛدۍ تِم کنسٹرکشن بنایَکھ، گاڑِ وغیرہ۔ یوٗت تہِ پولیوشن گوٚو نا، گلیشر مۄکلے جلدی۔ اَتھ پٮ۪ٹھ تہِ پیوٚو اثر سُے، وۄنۍ گٔے سۄ غٲبٕے۔ وۄنۍ چھُ وۄنۍ یِم اَتہِ یِم پَنٕنۍ عقیٖدت مندان، تِم چھِ وۄنۍ یِوان تور، سۄ مۄکلے۔ تَتھ درٛاے کٔژ تام دۄہٕے، سۄ گٔج سٲرٕے۔ پَنٕنۍ کِنۍ ٲسۍ یِم کوٗلر تَتھ تھاوان، کیٛاہ تام تھاوان، مۄکلیو سُہ سورُے۔ اَتھ چھُ گورمٮ۪نٛٹ ذِمہٕ دار پانَے۔ تَتھ بَنِسبت کیٛاہ کوٚرُکھ؟ بیٚیہِ چھِ سٲنۍ لاشعوٗری تہِ ذِمہٕ دار۔ أسۍ ما چھِ مہذب قوم، چھُنہٕ کٲشُر۔ أسۍ چھِ بے شعوٗر۔ گژھو یِمن ڈیسٹِنیشنن پٮ۪ٹھ، ٹوٗرِسٹ ڈیسٹِنیشنن پٮ۪ٹھ، تَتہِ ترٛاوو تیوٗت پلاسٹِک، کَتھٕے کَتھ چھَنہٕ۔ کھٔسۍتو یَپٲرۍ دۄدٕ پَتھرِ، کھٔسۍتو ڈِسکھل ایریاہَس پٮ۪ٹھ، ڈِسکھل پٮ۪ٹھ کھٔسۍتو اَشتار، تور تام چھُ پلاسٹِکُک۔ اگر ییٚلہِ بیٚہمو نا تَتہِ، تِمن سُہ گۄڈٕ کَتہِ گژھِ سۄ سٔروے وۄنۍ، وۄنۍ کَم ملٲیِک یِن، وۄنۍ کَم تِم پرٛٲنۍ ایلین یِن نا آسمان پٮ۪ٹھ، تِم واتنا تور تہٕ تِم تُلنا سُہ تیٖژ ٹنہٕ واد پلاسٹِک اَشتار تہٕ ڈِسکھل پٮ۪ٹھ تھوٚد۔ یہِ گٔے اکھ مثال ڈِسکھلٕچ، اکھ پننیو أچھو مےٚ وٕچھمُت تَتہِ، یہِ اکھ مثال۔ تہٕ باقٕے یِم سیاحتی جایہِ، تَتہِ کوٗتاہ پلاسٹِک آسہِ؟ گۄڈٕنِچ کَتھ چھِ، پلاسٹِک چھُ زہر، یہِ چھُ ختم کران سٲرسٕے، یہِ چھُ ختم کران سٲرسٕے۔ وۄنۍ کَم ایلینز یِن، وۄنۍ کَم بیٚکہِ جہانٕکۍ لُکھ یِن، یِم صفٲیی کرن اَتھ پلاسٹِکس؟ سُہ گژھِ نہٕ وۄنۍ کینٛہہ، سُہ روٗد عمر پٮ۪ٹھ قیامت تام یِتھَے پٲٹھۍ سُہ پلاسٹِک۔ تَتھ تھوٚد تُلہِ نہٕ کینٛہہ۔ تِژھ گورمٮ۪نٛٹ تہِ یی نہٕ دَگدار، یِتھ نارویَس منٛز چھُ گورمٮ۪نٛٹ، سوئٹزرلینڈَس منٛز چھُ، پولینڈَس منٛز، تِم چھِ تھٔدۍ قٕصہٕ اَکھ۔ أسۍ کَتہِ واتو تور؟ تِم چھِ لُکھ تہِ تِتھی تہٕ تِمَن چھُ حکوٗمت تہِ تِژھٕے۔ یُس أسۍ ییٚتہِ پانہٕ چھِ، تِژھٕے چھِ اَسہِ ہیٚرِ حکوٗمت تہِ میجٲمٕژ۔ یہِ چھُ عذابِ خۄدا، خۄداے سٕنٛدِ طرفہٕ عذاب پٮ۪وان۔ کیٛازِ تُہۍ چھِو أتھۍ لایق، تُہۍ چھِو نہٕ صحیح چیٖزن لایق کِہیٖنۍ۔ گوٚو، پنٕنۍ اَتھٕ چھِ اَسہِ پھران۔ أسۍ چھِ واٹر باڈیٖز پولیوٗٹ کران۔ ییٚلہِ پٔتمہِ لٹہِ حضرت آیت اللہ سیستانی سُنٛد فتویٰ آو کہِ واٹر باڈی پولیوٗٹ کرُن چھُ مطلقاً حرام، حرام، حرام۔ چھا ٹھیٖک؟ وۄنۍ اگر آسہِ ہا نہٕ یہِ فتویٰ، توتہِ اوس یہِ حرامٕے۔ اگر نہٕ حضرت آیت اللہ سیستانی فتویٰ دی ہے تہِ کِہیٖنۍ، توتہِ چھُ واٹر باڈیٖز، یِم نہرٕ، صاف کۄلہٕ مٔکرِ کرنہِ چھُ حرام توتہِ، فتویٰ ورٲے تہِ۔ یہِ چھُ اِنسٲنی عقل چھےٚ وَنان، یہِ گژھِ حرام آسُن۔